ییٚتہِ چھُ زَنہِ یِوان وننہٕ، ژٕ ہسا کٔرۍ زِ مُکمل فرما بردٲری پننِس گرٕ وٲلۍ سٕنٛز۔ ژٕ ہسا کٔرۍ زِ اطاعت پننِس گرٕ وٲلۍ سٕنٛز۔ ژےٚ چھُے نہٕ رب العالمینس علاوٕ کٲنٛسہِ برٛونٛہہ کنہِ پنُن ڈٮ۪کہٕ جُکاونس اجازت۔ ربس علاوٕ چھا کٲنٛسہِ برٛونٛہہ کنہِ ڈٮ۪کہٕ جُکاونس اجازت؟ چھا حض؟ کٲنٛسہِ نہٕ۔ سُہ پیغمبر ٲسۍتن، سُہ ولی ٲسۍتن، سُہ امام ٲسۍتن، محدث ٲسۍتن، مفسر ٲسۍتن، علامہ ٲسۍتن، مفتی ٲسۍتن، وقتُک بوٚڑ بارٕ قطب ٲسۍتن، کٲنٛسہِ برٛونٛہہ کنہِ چھُنہٕ پنُن یہِ کلہٕ جُکاونس اجازت سوائے رب کائنات۔ اور اہل الحدیثن ہُنٛد کلہٕ گژھِ نہٕ اللہ تعالیٰ ہس ورٲے جُکُن کٲنٛسہِ برٛونٛہہ کنہِ۔ کٲنٛسہِ برٛونٛہہ کنہِ گژھِ نہٕ سون کلہٕ جُکُن سوائے ذات ذوالجلال حضرت اللہ جل شانہ۔ أمِس زَنہِ آو وننہٕ، ژےٚ چھُے نہٕ رب العالمینس علاوٕ کٲنٛسہِ برٛونٛہہ کنہِ پنُن کلہٕ جُکاونس اجازت، پنُن ڈٮ۪کہٕ ترٛاونس اجازت۔ اگر اسلامن ژےٚ اجازت آسہِ ہے دیُتمُت، تیٚلہِ ونہِ ہے اسلام، پنُن کلہٕ جُکاو، پنُن ڈٮ۪کہٕ جُکاو پننِس خاندارس برٛونٛہہ کنہِ۔ یوٗت چھُ أمِس خاندار سُنٛد حق۔ یی چھِ أمِس خاندار سٕنٛدۍ حقوٗق۔ ییٖژ چھےٚ فرمان بردٲری تہٕ اطاعت أمِس خاندار سٕنٛز کرٕنۍ۔ اگر نفلی روزن ہُنٛد چھکھ اہتمام کران، گرٕ وول ونی، اے میٲنۍ زوجا، مسا تھاو نفلی روزٕ۔ نفلی روزٕ دٔپِتھ گوٚو ژٔنٛدٕروارِ ہُنٛد روزٕ، برٛٮ۪سوارِ ہُنٛد روزٕ، ایامِ بیٖزٕکۍ روزٕ۔ بیٛاکھ گٔے ہُم واجب روزٕ۔ تتٮ۪ن آو وننہٕ، لا طاعة لمخلوق فی معصیة۔ اگر فرضہٕ نِش رُکایہِ خاندار، تمہِ ساتہٕ چھِنہٕ اطاعت تٔمۍ سٕنٛز جٲیز۔ مگر اگر نوٲفِلو نِش رُکایہِ خاندار، دپہِ، اے میٲنۍ زوجا، کینٛہہ چھُے نہٕ نفلی روزٕ تھاونس اجازت، بہٕ چھُسے نہٕ امہِ خٲطرٕ اجازت کران فراہم۔ اگر خاندارِنۍ دپٮ۪س، بہٕ مانَے نہٕ چون، بہٕ تھاوٕ چانہِ اجازتہٕ ورٲے نفلی روزٕ، یہِ تہِ لیکھی گۄناہ گٲری منٛز پروردگار۔ یہِ تہِ لیکھی اللہ تعالیٰ نافرمٲنی منٛز۔ گوٚو خاندار سُنٛد چھُ اتھ معاملس منٛز تہِ اطاعت۔ سُہ دپی، کِہیٖنۍ چھے نہٕ تھاونہِ نفلی روزٕ، کِہیٖنۍ چھے نہٕ تھاونہِ نفلی روزٕ۔ یہِ چھُ شریعت ونان۔ ادٕ چھنہٕ کتھے، ژٕ نیرکھ صُبحن تہٕ شامن پھیرکھ اورٕ۔ مردس آسہِ وۄنۍ کینٛہہ وننُے تہٕ ژےٚ آسکھ تٔمِس پٮ۪ٹھٕ تھپیڑ تروومُت۔ مردس چھُ آسان وۄنۍ نصیحت کرنٕے تہٕ زنہِ چھِ آسان 10 کتھٕ یورٕ واپس۔ یِمے زنہِ چھِ خراب گژھان۔ یِمے چھِ پننیو اتھو پنٕنۍ گرٕ بگاڑان۔ زٔنۍ گژھِ بڑٕ صبرس کٲم۔ ہُہ گٔے الگ کتھ۔ مردس آو وننہٕ، یہِ چھے حجر ارکان نِش پٲدٕ آمٕژ کرنہٕ، أمِس تُلہِ زِ حجرسٕے فٲیدٕ۔ اگرے سیوٚد یٔژھِتھ کرٕنۍ، اتھی کھُڑ، اتھی فساد، یہِ ہیٚکہِ پھٕٹِتھ۔ لہذا کٔرِتھ تُلہِ زِ أمۍ سٕنٛدِس حجرسٕے فٲیدٕ۔ أمِس منٛز آسہِ نہٕ کمزوری تہِ کینٛہہ، تِم کمزوری کٔرۍ زِ نظر انداز، اسٕنٛز خوٗبی وٕچھِتھ، اسٕنٛدۍ کمالات وٕچھِتھ۔ سۄ گٔے الگ کتھ، مگر زنہِ تہِ پزِ نا امیُک احساس تھاوُن۔ مردس چھُ وٕنۍ کتھ آسان کرنہٕ، یہِ چھُ یورٕ 10 کتھ واپس۔ پننیو اتھو چھُ یہِ پننِس گرس برباد کران۔ اللہ بچٲیِن، پننیو اتھو چھُ یہِ پنُن گرٕ تباہ ژھٕنان کٔرِتھ۔ زنہِ پزِ خاموشی کرٕنۍ۔ زنہِ آو وننہٕ، فالصالحات قانتات حافظات للغیب۔ ژےٚ چھُے حق أمِس گرٕ وٲلۍ سُنٛد، اکھ أمۍ سٕنٛز اطاعت تہٕ فرما بردٲری، بیٚیہِ چھُے حق أمۍ سٕنٛدِس مالس کٔرۍ زِ رٲچھ، بیٚیہِ کٔرۍ زِ أمۍ سٕنٛدِ غٲر حٲضری منٛز پننِس عزتس رٲچھ۔ أمۍ سُنٛد مال تہٕ پنُن عزت، یہِ چھُ امانت أمِس مردٕ سُنٛد۔ پنُن عزت سمجھ زِ أمۍ سُنٛد امانت، مال اسُن سمجھ زِ اسُنٛد امانت۔ دۄنوٕنی منٛز کٔرۍ زِ نہٕ خیانت کینٛہہ، یہِ چھُ حق۔